ٹاٹھیو بچو، آز ہاوٕ بہٕ تۄہہِ نۄم یِم سوال جواب یِمن ہٕنٛدِ سبقن ہٕنٛدۍ چھِ، یِم وَنہٕ بہٕ تۄہہِ یَتھ پٮ۪ٹھ پیٚٹھۍ پیٚٹھی، تہٕ اَمِکۍ نوٹ بَنٲیِتھ ترٛاوٕ بہٕ تۄہہِ وٹساپَس پٮ۪ٹھ، تاکہِ تُہۍ ہیٚکِو آرام سان لیکھِتھ۔ یہِ گٔے کٲشِر زبان۔ اَتھ چھِ سوال جواب۔ نۄم گٔے گۄڈٕ اَمِکۍ لفظ معنی، یِم گژھن لیکھٕنۍ۔ کِتاب آسہِ تۄہہِ، کِتابہِ پٮ۪ٹھ لیکھٕنۍ تہٕ یاد کَرٕنۍ۔ دۄن ترٛٮ۪ن ہُنٛد وَنہٕ بہٕ یِتھَے کٔنۍ۔ صلٲحیت، بتر طاقت۔ صلٲحیت، بِتُر طاقت۔ نظام، اَمیُک مطلب گوٚو تربیت، ترتیٖب، طریٖقہٕ تہٕ انتظام۔ مُشترکہٕ، سروٗر، سروٗد، یَتھ واریاہ شریٖک آسن۔ یِتھَے کٔنۍ چھِ یِم لفظ معنی اَمہِ سبقٕکۍ، یِم گژھن سٲری لیکھٕنۍ، بیٚیہِ یاد کَرٕنۍ۔ یِتھ کٔنۍ ییٚتٮ۪تھ چھُ ناماوٲری، مشہوٗری۔ اَمہِ گۄڈٕ اوس پھور، زیوِ منٛز نیرُن، وننُک انداز، وننُک انداز۔ یِتھَے کٔنۍ گژھن پتہٕ گٔے یِم سوال جواب۔ زبان کَتھ چھِ وَنان؟ تہٕ اَمِکۍ سوال جواب بہٕ ترٛاوٕ تۄہہِ وٹساپَس پٮ۪ٹھ اَمِچ کاپی، نوٹ۔ یَپٲرۍ چھُ مہجوٗر تہٕ آزادَس تام کٕم کٕم بٔڑۍ شٲعر چھِ کٲشرِس منٛز ؤتھمٕتۍ۔ یِتھَے کٔنۍ چھِ یَتھ، یہِ گوٚو ناوُت، یَتھ أسۍ ناوُن وَنان چھِ۔ ناوُت، ییٚلہِ ناوُت تہٕ ناوُت چھِ رَلان، مرکب لفظ کیٛاہ چھُ اَتھ بَنان رٔلِتھ؟ یہِ گوٚو بطخ پوٗت، یہِ گوٚو بطخ پوٗت۔ یہِ گوٚو ہاکھ بَتہٕ، ہاکھ بَتہٕ رَلٲوِتھ کیٛاہ چھُ بَنان؟ یہِ تہِ ترٛاوٕ بہٕ تۄہہِ۔ یہِ چھُ تۄہہِ ویسے کِتابہِ پٮ۪ٹھ لیٖکھتھٕے، تہٕ یہِ گژھِ لیکھُن، یہِ گژھِ یاد تہِ کَرُن۔ پَتہٕ گوٚو ناوُت گوٚو، باوُت گوٚو ایڈجیکٹِو، صِفت یَتھ وَنان چھِ أسۍ۔ ناوُت گوٚو ناوُن، کُنہِ چیٖزُک ناو چھُ، یہِ چھِ وَنان چھِ۔ کرٛاوُت گوٚو ؤرٕب، ناوُت گوٚو ناوُن۔ یہِ گٔے بیٛاکھ سبق، اوزوٗن تہٕ فضاہٕچ آلوٗدگی۔ اَمِکۍ تہِ یِم، یہِ پوٚروٕ تۄہہِ، اَمِکۍ تہِ لفظ معنی چھِ، یِم گژھن لیکھٕنۍ تہٕ یاد کَرٕنۍ کِتابہِ پٮ۪ٹھَے۔ تہٕ یِم گٔے سوال، مُختٔلِف قٕسمٕچ ماحولیٲتی آلوٗدگی۔ یِم گٔے سوال جواب، یہِ تہِ ترٛاوٕ بہٕ تۄہہِ وٹساپَس پٮ۪ٹھ نوٹ، یِم گژھن لیکھٕنۍ۔ اَمہِ پَتہٕ روٗد خوٗن تہٕ خوٗنٕچ کٔمی۔ اَتھ تہِ چھِ لفظ معنی۔ خوٗن تہٕ خوٗنٕچ کٔمی۔ خوٗن تہٕ خوٗنٕچ کٔمی، اَمِکۍ لفظ معنی۔ یِتھ کٔنۍ RBC چھُ خوٗنَس منٛز ٲلۍ وۄزٕلۍ تہٕ سفید دانہٕ، ریڈ بلڈ کارپسیلز۔ یِم لفظ معنی گژھن لیکھٕنۍ، یاد کَرٕنۍ۔ پَتہٕ روٗد اَمیُک سوال، اِنسان سٕنٛدِس بدنَس منٛز کَمہِ سۭتۍ چھِ خوٗنٕچ کٔمی سپدان؟ یہِ تہِ ترٛاوٕ بہٕ تۄہہِ وٹساپَس پٮ۪ٹھ، تہٕ یِم گژھن پَتہٕ نوٹ بَناوٕنۍ۔ یُس کرٛاوُت، ؤرٕب ٹٮ۪نسِز چھِ یَتھ منٛز۔ یَتھ کیٛاہ لگاوو أسۍ منٛزباگ لفظ، ییٚمہِ سۭتۍ یہِ پَنُن مطلب دِیہِ۔ اَسہِ پَزِ پوٚز وَنُن، یُس مےٚ تۄہہِ راتھ پَرنوو۔ تہٕ یِم تہِ گژھن، یہِ تہِ ترٛاوٕ بہٕ تۄہہِ لیٖکھِتھ۔